امام نووی علیہ رحمہ، مسلم چھُ، یہِ چھُنا مسلم حدیث تہِ؟ بخاریس منٛز کوٚرُس شرح، شرح بخاریس منٛز امام ابن حجر العسقلانی۔ مگر یہِ حدیث چھُ مسلمس اندر تہِ۔ مسلم شریفس لیوٚکھ شرح، ییٚمۍ امامن لیوٚکھ، امام نووی علیہ رحمہ، سُہ تہِ چھُ شافعی مذہبُک امام۔ تٔمۍ تہِ فرموو، وهو أصل، یہِ ہسا چھُ اصل۔ تبرک بآثار الصالحین، أسۍ ہٮ۪کو آثار صالحینو پٮ۪ٹھ تبرک حٲصِل۔ یعنی یِم تہِ چیٖز صالحینو پتھ، یہِ چھَنہٕ نبیَن ہٕنٛز یِوان ذِکِر، نہ، یُس تہِ کانٛہہ صالحین چھُ، أمۍ یُس چیٖز پتھ کُن ترٛوو، اَمہِ نِش ہٮ۪کو أسۍ برکت حٲصِل۔ کٔژ گٔے؟ مگر بیٛاکھ کتھا وَنو بہٕ، آز وَنو بہٕ بیٛاکھ، بیٚیِس أکِس امام سُنٛد ناو۔ اگر نَے کانٛہہ مانہِ، اگر نَے سٲنۍ اہل حدیث بٲے، آز وَنہٕ بہٕ ناو دِتھ، سٲنۍ اہل حدیث بٲے، اگر نَے ابن حجر العسقلانیَس مانن، اگر نَے امام نوویَس مانن، یِم چھِ شافعی، مگر ییٚمِس امام سُنٛد بہٕ ناو ہٮ۪مہٕ، سُہ چھُ یِمن ضروٗری مانُن۔ اگر نہٕ مانن، توتہِ چھُکھ مونمُت۔ اگر نہٕ أسۍ تہِ مانن، مگر آز برونٛہہ چھُکھ مونمُت۔ ییٚمِس ناو چھُ قاضی شوکانی علیہ رحمہ، یُس اہل حدیث چھُ۔ یہِ چھُنہٕ اہل حدیث یوت کینٛہہ، بوٗزِو یہِ کیٛاہ چھُ۔ گۄڈٕ بوٗزِو أمۍ سٕنٛدِ مُتعلِق یہِ کیٛاہ چھُ۔ اور مےٚ چھِ پوٗرٕ اُمید یہِ آسن میٲنۍ تِم دوست تہِ بوزان۔ أمۍ امامن کیٛاہ چھُ اتھ حدیثس مُتعلِق لیوٚکھمُت۔ اور یہِ قاضی شوکانی چھُ کیٛاہ؟ شاید آسہِ نہٕ تِمن پتہٕے وُنہِ یہِ قاضی شوکانی چھُ کیٛاہ۔ بہٕ ونکھ حظ، یِتھ پٲٹھۍ اَسہِ چھُنا پیٖر کُس؟ حضرت سیدنا شیخ سید عبدالقادر۔ أسۍ چھِ پران اُہُنٛد استغاثہ، پران چھا؟ کھوٗژِو ما؟ پران چھا؟ أسۍ کیٛاہ پران؟ غوث اعظم بمن بے سر و سامان مددے، قبلۂ دین مددے، کعبۂ ایمان مددے۔ أسۍ چھا پران یہِ؟ چھِنا پران؟ مےٚ کُن تھٲیزیو خیال، خیال تھٲیزیو۔ گُل محمد صٲبَس بہٕ وَنان، خیال تھٲیزیو۔ أسۍ کیٛاہ پران؟ غوث اعظم بمن بے سر و سامان مددے، قبلۂ دین مددے، کعبۂ ایمان۔ اَسہِ کیٛاہ آو وننہٕ؟ کیٛاہ آو وننہٕ؟ تُہۍ چھِو مُشرِک، تُہۍ چھِو غوث پاکس مدد منٛگان، چھا؟ بوٗزِو، نواب صدیق حسن خان بھوپالی علیہ رحمہ، نواب صدیق حسن خان بھوپالی، یُس اہل حدیثن ہُنٛد امام چھُ، یُس اہل حدیثن ہُنٛد، یِمن آسہِ نہٕ بِچارٮ۪ن وُنہِ یہِ ناو پتہٕے۔ نواب صدیق حسن خان بھوپالی، یُس چھُ اہل حدیثن امام، یُس چھُ پننِس أکِس کِتابہِ منٛز لیکھان، یتھ ناو چھُ ہدیت المہدی۔ جواب، اتھ دیُت مےٚ حوالہٕ تہِ باضٲبطہٕ۔ ہدیت المہدی، صفحہ نمبر 24۔ ہدیت المہدی، صفحہ نمبر، لیکھن وول کُس چھُ؟ سُہ کیٛاہ چھُ؟ اہل حدیثن ہُنٛد امام۔ أمۍ کیٛاہ لیوٚکھمُت؟ دوٚپُن، أسۍ ہسا ٲسۍ پران، اور یِم ہسا یِم اہل حدیثن ہٕنٛدۍ بٔڑۍ بٔڑۍ امام ٲسۍ، یِم ٲسۍ پران، یِم ٲسۍ استغاثہ کران تِتھے پٲٹھۍ، یِتھ پٲٹھۍ غوث پاکس کُن تُہۍ استغاثہ چھِو کران۔ کیٛاہ؟ وٕچھِو کیٛاہ ٲسۍ پران، کلمات تہِ وٕچھِو کیٛاہ ٲسۍ پران۔ یِم ٲسۍ ونان، قبلۂ دین مددے، کعبۂ ایمان مددے، ابن قیم مددے، قاضی شوکان مددے۔ اَسہِ چھُ ونان مُشرِک، تُہۍ چھِو اَمہِ سایہِ، اَسہِ چھِ برونٛہہ ٲسمٕتۍ یہِ پران۔ یِہوٚے قاضی شوکان، یِم چھِ أمِس سُہ درجہٕ دِوان، یُس أسۍ درجہٕ کٔمِس چھِ دِوان؟ غوث الاعظم رضی اللہ تعالیٰ۔ یِم ٲسۍ قاضی شوکانس تہِ درجہٕ دِوان، یعنی یِم تہِ ٲسۍ یِم پران، یِمو چھُ پوٚرمُت، یِمو چھُ لیوٚکھمُت۔ ییٚلہِ نہٕ تُہۍ مُشرِک، تیٚلہِ کَتہِ گٔے مُشرِک؟ اگر أسۍ مُشرِک، تیٚلہِ چھِو اَسہِ برونٛہہ تُہۍ مُشرِک۔ یہِ چھُ چیلنج بہٕ تۄہہِ وَنان، چیلنج۔ یہِ چھُنہٕ کٲنٛسہِ بریلویَن لیوٚکھمُت کینٛہہ، یہِ چھُ اہل حدیث اِمامَن لیوٚکھمُت۔ ہا، شافعیَن تہِ نہٕ کینٛہہ، حنفیَن تہِ نہٕ کینٛہہ، مالکیَن تہِ نہٕ کینٛہہ۔ یہِ چھُ لیوٚکھمُت تٔمۍ، یُس اہل الحدیث چھُ۔ نواب صدیق حسن خان بھوپالی، تِمن ؤنۍزیو، دَپُس نواب صدیق حسن خان۔